اَسَلامُ علیکُم وِوٲرٕس، یُس زَن یہِ گٔب چھُ تُہۍ وٕچھان، یہِ ٲس دۄیو ژورو دۄہو پٮ۪ٹھ لنٛگان کھوورِ زنٛگ پٔتمہِ، تہٕ یہِ کوٚر اَسہِ آلموسٹ 50% رِکَوَر. یہِ کِتھ کٔنۍ کٔر اَسہِ رِکَوَر أسۍ وٕچھو یَتھ ویٖڈیوَس منٛز. یِہوٚے گۄڈنِکی چیٖز تۄہہِ کیٛاہ چھِ کَرٕنۍ، سِمپٕلی گَریلوٗ علاج چھِ أمِس. اَکھ چھُ نُنہٕ آب رَٹُن تھوڑا وٕشُن، تَمہِ سۭتۍ چھِ أمِس نیوٗر چھَلُن، یُس یہِ کھۄر یَتھ أسۍ کھۄر چھِ وَنان تِم چھِ أمِس پوٗرٕ چھَلُن اَصٕل پٲٹھۍ، تِم مَل روزِ اَتھ منٛز کِہیٖنۍ. تَمہِ پَتہٕ چھِ کَرٕنۍ کٲم، تَمہِ پَتہٕ چھِ یہِ أکِس ہۄچھِ دَجہِ سۭتۍ وۄتھراوُن، کَرُن چھُ سُہ خۄشَک، یَتھ أسۍ وَنان چھِ زول یُن. زول تہِ چھِ آسان یِوان، سُہ کِتھ کٔنۍ چھِ أسۍ رِکَوَر کَران. تَمہِ پَتہٕ چھِ ٹیرامایسیٖن نیُن لگ بگ 2-3 ml، ترٛاوُن چھُ 1-2 ml اَتھ زخمَس نُنہٕ آبہٕ سۭتۍ چھٔلِتھ، پَتہٕ خۄشِک کٔرِتھ تَمہِ پَتہٕ یہِ ٹیرامایسیٖن ترٛاوُن. وۄنۍ ہاوو أسۍ پرٛٮ۪کٹِکٔلی یہِ کِتھ کٔنۍ چھِ أسۍ کَران. گۄڈٕ چھِ اَسہِ گٔب یُس چھِ یہِ چھِ پَتھَر پاوٕنۍ، مطلب آرام سان، لَگُن گژھِ نہٕ گَبہِ دِنہٕ کِہیٖنۍ. یہِ چھُ تُہۍ وٕچھان یہِ نیوٗر، یہِ چھُ واریاہ لِتھوٲیِتھ یہِ نیوٗر، کیٛازِکہِ یِم چھِ آسان گانَس منٛز یا پَکان چھِ یِم مَل پیٖٹھٮ۪ن یا رَبہِ پیٖٹھٮ۪ن، یہِ چھِ یِوان لِتھوان. اَمہِ سۭتۍ چھِنہٕ یِوان پرٛاپَر اَتھِ کِہیٖنۍ زَخم یا یہِ دود. اَسہِ کیٛاہ چھُ کَرُن، یِہوٚے چھُ اَسہِ نُنہٕ آبہٕ سۭتۍ پوٗرٕ چھَلُن. یہِ چھُ تُہۍ وٕچھان نُنہٕ آب ییٚمہِ سۭتۍ چھُ یہِ چھَلُن پوٗرٕ، مطلب اَصٕل پٲٹھۍ چھُ یہِ چھَلُن. یہِ چھُ تُہۍ وٕچھان ییٚلہِ اَسہِ یہِ کھۄر چھولہٕ بہٕ، اَمہِ پَتہٕ کیٛاہ چھُ اَسہِ کَرُن، گۄڈٕ چھِ دِنۍ نظر نَمَن، نَمَن ما چھِ تھوڑا ڈِزیٖز تھوڑا. تیٚلہِ چھِ اَسہِ کٲم کَرٕنۍ، نَم چھِ تُلٕنۍ دُکارِ سۭتۍ یا بیٚیہِ کُنہِ ٹوٗل سۭتۍ. نَم تُلنہٕ پَتہٕ نَنہِ اَسہِ اَصٕل پٲٹھۍ دود کَپٲرۍ کیٛاہ چھِ آسان. مگر ییٚمِس منٛز چھِنہٕ ضوٚرَتھ نَم تُلنٕچ کِہیٖنۍ، أمِس چھِ ڈِزیٖز تھوڑا اَندَر کُن، یَتَتھ نہٕ نَم چھِنہٕ میٹَر کَران کِہیٖنۍ. تُہۍ چھِو وٕچھان یَتھ ویٖڈیوَس منٛز، وۄنۍ کیٛاہ چھِ اَسہِ کٲم کَرٕنۍ، وۄنۍ چھِ کَرٕنۍ ہۄچھِ دَجہِ سۭتۍ أمِس صفٲیی یَتھ، مطلب ہۄکھناوُن چھُ تھوڑا یہِ آب، وٮ۪ٹ چھُ کھۄر، تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ أمِس اَتھ دَوا. کھۄر خۄشِک کَرنہٕ پَتہٕ چھِ تۄہہِ کٲم کَرٕنۍ، یُس یہِ ٹیرامایسیٖن تۄہہِ اِنجَکشَنَس منٛز چھُ روٚٹمُت، یِہوٚے چھِ ترٛاوُن اَتھ نیٖرِس اَندَر یَپٲرۍ یہِ زَخم آسہِ باسان. ییٚمہِ ٹیرامایسیٖن سۭتۍ کیٛاہ چھِ گژھان، یہِ اِنفٮ۪کشَن چھِ ختم گژھان اَمہِ سۭتۍ. اگر زیادٕ تۄہہِ باسہِ گٔب چھِ لنٛگان، تیٚلہِ ہیٚکِو تُہۍ کٲم کٔرِتھ، تُہۍ ہیٚکِو أمِس یہِ اِنجَکشَن کٔرِتھ تہِ، مطلب اَتھ لنٛگنَس چھِ یہِ علاج ٹیرامایسیٖن وایِل، ہیٚکِو تُہۍ أمِس اِنجَکشَن اَکھ کٔرِتھ أمِس، تہٕ تَمہِ پَتہٕ اَتھ زَخمَس ترٛٲیِتھ. أمِس چھِ شیہلان، مطلب یہِ چھِ اَکہِ حِساب أمِس شیہلان یہِ زَخم تہِ، تہٕ تُہۍ وٕچھِو گۄڈٕ ترٛاوو أسۍ أمِس یہِ، تَمہِ پَتہٕ وٕچھِو تُہۍ کِتھ کٔنۍ چھُ کَرُن. دَوا اَصٕل پٲٹھۍ ترٛاونہٕ پَتہٕ وٕچھِو تُہۍ یُس یہِ دَوا چھِ، یہِ کَرِ أمِس اَتھ زَخمَس تھوڑا بہت علاج. اُمید چھَس کَران تۄہہِ آسیو یہِ سون ویٖڈیو پَسنٛد آمُت. اگر پَسنٛد اوس تیٚلہِ کٔرۍزیو شِیَر یہِ ویٖڈیو دوستَن سۭتۍ. شُکریہ ویٖڈیو وٕچھنہٕ خٲطرٕ.